بكلمات ربي یِمن چھِ وہٲبی دوٚپُتھ پانہٕ۔ کرے کٲتِب ازل نیٖل دٔریان میل۔ وۄنۍ زِ کلماتسٲے، کلماتسٲے لیکھِ۔ از ازل تا ابد، یِمن زِ کلماتسٲے سپنۍ تمام زانٛہہ کٲلۍ۔ اللهم صل على محمد وآل محمد. خدایا، کرہکھ نہٕ روشن، سٲری ونو ستارہ فلک نبوتُک۔ اللهم صل على محمد وآل محمد. قطب لگہِ ہس نہٕ تارا، لگہِ ہس نہٕ۔ اللهم صل على محمد وآل محمد. لگہِ ہے نہٕ دولت لولاک، پیٚیہِ ہے دول پھیرِ ہے فلک دُلٲبی، فلک اللهم صل على محمد وآل محمد. اگر نہٕ ژٕ بدُنیا انہن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، پروردگارا، یتھ دُنیاہس لگہِ نہٕ تار، دُنیا روزِ نہٕ بحال۔ باقٕے اگر دُنیا روٗد، پننِس گردشس منٛز روٗد، پننِس رونقس منٛز روٗد، بس ببرکتِ جناب محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ اسہِ سپٕنۍ گۄناہ بے پناہ، بے پناہ۔ ہنا یِمو نزدیٖک نزدیٖک پہن، حضرت زہرا کرِ تُہُنٛد خانہٕ آباد۔ سٲری مُژراوو ٲس یِمن دہانن کر رٲچھ حضرت فاطمۃ الزہرا۔ اسہِ سپٕنۍ گۄناہ بے پناہ، بے پناہ۔ نجات تسٕے وٲتِن سٲلِم۔ نجات تسٕے، تھوٚد پہن ؤنۍزِ۔ سفینہ خدایا، اگر أسۍ نجاتس وٲتی، اگر اَسہِ نجاتٕچ وَتھ ہٲوٕے، سۄ کٔمۍ ہٲو؟ جناب محمد۔ پروردگار، أسۍ چھِ گۄناہ گار، أسۍ چھِ معصیت کار، مگر یتھ دُنیاہس منٛز کِتھ کٔنۍ روزُن، پروردگار سٕنٛز فرمان بردٲری کِتھ کٔنۍ کرٕنۍ تہٕ پروردگارس نِش کِتھ کٔنۍ واتُن، بس سُہ ہووُے کٔمۍ؟ حضرت محمد۔ صلی اللہ علیہ وآلہ وسلم۔ أسۍ وٲتۍ أمۍ سٕنٛدے بدولت۔ اَسہِ لوٚبُکھ ژٕ تیٚلے، ییٚلہِ اَسہِ ہوو جناب محمد۔ وقت چھُ نہایت مختصر، کانٛہہ کانٛہہ جملہٕ۔ ییٚلہِ خواب مولوی دین تخت فلکس کر روشن دُنیاہٕکۍ لنگر۔ تُہنٛزِ کۄنٛگر عرشٕکۍ کۄنٛگر۔ محمد۔ سپان زنجیر بستہ۔ یہِ ؤنۍ زِ نردبان نوٗرُک نردبان۔ در یک ہوا، در یک ہوا، آسمانن در۔ ییٚلہِ کھوٚت مولوی دیٖن تخت فلکس، ییٚلہِ کھوٚت عرشس پٮ۪ٹھ معراجس، ییٚلہِ کھوٚت جناب محمد سپُن زنجیر بستہٕ نوٗر نردبان۔ دپان نوٗرٕچ ہیر ہسا گٔے فرشہِ پٮ۪ٹھے عرشس تام ظٲہِر۔ فرشہِ پٮ۪ٹھے عرشس تام گٔے نوٗرٕچ ہیر، نوٗرٕے نوٗر گوٚو ژۄپٲرۍ۔ نوٗرٕچ ہیر آیہِ بوزنہٕ۔ ییٚلہِ کھوٚت، جناب محمد۔ بہٕ چھُس دٔستی دٔستی کران، یہِ چھُ ذہنَس منٛز پانَے یِوان۔ مُصنِفَن واضح ووٚن، اَتھ چھَنہٕ کانٛہہ تشریح کَرنٕچ ضوٚرَتھ کینٛہہ۔ ییٚلہِ کھوٚت فرشہِ پٮ۪ٹھَے عرشَس تام، مگر یِم 70,000 حجابہٕ طے کران کران کوٗتاہ وقت لوٚگ جناب محمد؟ کۭژاہ منزل پیٚیہِ کڑٕنۍ جناب محمد مصطفیٰ؟ مگر کۭتِس وقتس منٛز کوٚڑُن؟ ہفتہٕ پار دایہِ سما دما۔ بوٗزتو سٲری وَنو دما طے کرے، ہفتہٕ پار دایہِ سما دما۔ یہِ ؤنۍ زِ گُزرے، گُزرے حجاب۔ اللهم صل على محمد وآل محمد۔ ہفتہٕ پار دایہِ سما دما طے کرے، یِم 70,000 دما طے کرے، اَمیُک معنی چھُ أکِس لمحس منٛز، أکِس لمحس منٛز کنے زن ونو أچھ مُژراوٕنۍ تہٕ بنٛد کرنہِ، یا أچھ ہُنٛد تُل ترٛاو گژھُن، یا أسۍ ونو شاہ کھالُن تہٕ والُن۔ اَمہِ کھۄتہٕ کمٕے وقت لوٚگ یہِ سفر طے کران کران جناب محمد مصطفیٰ۔ صل على محمد وآل محمد۔ اتھ سفرس پٮ۪ٹھ گٔژھِتھ جناب محمد مصطفیٰ کتھٕ کران پروردگارس سۭتۍ۔ پروردگارس سۭتۍ کران کتھٕ، مگر پتہٕ ووٚننس پروردگارس، اگرے مےٚ بیٚیہِ گژھِ شوق یتھ معراجس پٮ۪ٹھ یِنُک، بیٚیہِ گژھم شوق تۄہہِ سۭتۍ کتھٕ کرنُک، بہٕ کیٛاہ کرٕ؟ بہٕ ہٮ۪کا تۄہہِ نِش وٲتِتھ؟ دوٚپنس، یہِ نہٕ کینٛہہ شوق، بلکہِ بٕے چھُسے ژےٚ دعوت دِوان۔ یہِ نہٕ ژےٚ یوت کینٛہہ، بلکہِ چٲنِس پوٗرٕ اُمتس چھُس دعوت دِوان۔ بہٕ چھُس تٔمِس تھاوان پانٛژھ وقت معراجٕکۍ۔ تِم کم وقت چھِ؟ تِم چھِ نٮ۪مازِ ہٕنٛدۍ پانٛژھ وقت۔ وۄنۍ وَنان، اللهم صل على محمد وآل محمد۔ الصلاة معراج المؤمن۔ مومن سُنٛد معراج چھُ نٮ۪ماز۔ ییٚلہِ تہِ أکِس فردس ییٚمہِ ساتہٕ شوق آسہِ گژھان، بہٕ کرٕ کتھٕ پروردگارس سۭتۍ، بہٕ کرٕ مُلاقات پروردگارس سۭتۍ، سُہ کیٛاہ ٲسِن کران؟ سُہ ٲسِن نٮ۪ماز قٲیِم کران۔ اللهم صل على محمد وآل محمد۔ پانٛژھ وقت دِتِن اورَے، معراجُک دعوت دیُتُن نہٕ پیغمبرسٕے یوت، دوٚپنَس، وۄنۍ گژھِ فرشَسٕے پٮ۪ٹھ معراج۔ یِم زَن فرشَس پٮ۪ٹھ چٲنۍ اُمتی آسَن، تِہُنٛد معراج چھِ نٮ۪ماز۔ واریاہ معاملات، واریاہ کَتھٕ گٔے پروردگارَس تہٕ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ٲخرَس پٮ۪ٹھ وَنان پروردگار جناب محمد مصطفیٰ، یا رسول، ژےٚ چھے دُنیاہَس منٛز کامہِ واریاہ، واریاہ کامہِ چھے دُنیاہَس منٛز، اَتھ منٛز پیٚنے مُشکِل تُلٕنۍ۔ دُنیاہَس منٛز یی مُشکِل واریاہ۔ لُکَن تام مےٚ پروردگار سُنٛد پیغام واتناوان واتناوان واریاہ واتناوان ژےٚ نۄقصان، مگر غم بٔرۍزٮ۪ن۔ أتی چھُ دِوان، أتی چھُ دِوان أمِس۔ سۭتۍ چھُس دِوان محافظ، دوٚپنَس، غم بٔرۍزٮ۪ن۔ ژےٚ چھُمے مےٚ سایہِ تھوٚومُت سۭتۍ سۭتۍ، ژےٚ چھُمے مےٚ انتظام تھوٚومُت۔ مگر کِتھ کٔنۍ چھُس وَنان پروردگار؟ دوٚپنَس، یا نبی، اگر اَسہِ منٛز تہِ کٲنٛسہِ مُشکِل آسہِ، أسۍ تہِ کَرو توسل جناب امیر المومنین علیہ السلام۔ پروردگار وَنان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم معراجس پٮ۪ٹھ کیٛاہ چھُس وَنان؟ دوٚپنَس، یا نبی، ژےٚ کٔرمَے عطا تکلیفٕکۍ سمندر۔ ژےٚ کٔرمَے عطا تکلیٖف۔ سٲری، سٲری وَنو، سٲری وَنو سٔمِتھ۔ یا نبی، ژےٚ کٔرمَے عطا تکلیٖفٕکۍ سمندر، ژےٚ کٔرمَے عطا تکلیٖف۔ ژٕ جہاز تتھ اندر، ژٕ جہاز۔ لنگر کٲمل، ژےٚ چھُے لنگر۔ چالی چھُے۔ وۄنۍ ییٚلہِ اکھ ناو چھُ نا دٔریاوَس منٛز آسان، دَپان اگر اَتھ پھٹنُک خطرٕ چھُ آسان، اَتھ چھُ آسان سوٗنٛچمُت أمۍ، اگر مےٚ یہِ ناو پھٹہِ، اَتھ کِتھ کٔنۍ لَگہِ مےٚ تار؟ أمۍ چھُ آسان سوٗنٛچمُت گۄڈٕنٮ۪تھٕے ناو چلاوَن وٲلۍ۔ دوٚپنَس پیغمبرَس، ژٕ چھُکھ یِتھَے کٔنۍ، ژٕ چھَکھ بے مثلہٕ ناو اَتھ دُنیاہَس منٛز، مگر اَتھ منٛز یِنَے ژےٚ مُشکِلات۔ ژےٚ ییٚلہِ ژےٚ مُشکِلات یی، لنگر دِیہِ أمیٖر المومنیٖن۔ ؤلِو عالم دِمو أمیٖر المومنیٖنَس۔ دوٚپنَس، یا نبی، ژےٚ کٔرمَے عطا تکلیٖفٕکۍ سمندر، ژےٚ کٔرمَے عطا تکلیٖف۔ دوٚپنَس، یا نبی، ژےٚ علی چھُے لنگر۔ خدایا، ژےٚ چھُے یِہوٚے مُشکِل کُشا أمیٖر المومنیٖن۔ پروردگارا، سٲنۍ مُشکِل کر سہل تہٕ آسان۔ سانٮ۪ن بٮ۪مارن بخش شفا۔ علی چھُے لنگر۔ مُشکِل آسان، مُشکِل گژھن سٲنۍ آسان، أسۍ چھِ ناد دِوان أمیٖر المومنیٖنَس۔ ژےٚ کٔری مُشکِل کُشٲیی أمیٖر المومنیٖن۔ ژےٚ آسی سۭتۍ سۭتۍ سارے پٲٹھۍ۔ بس، وقت چھُ مۄختصر۔ عیال چھُ عیال۔ دوٚپنَس، یا نبی، ژےٚ علی چھُے لنگر۔ شاہ امیر ال۔ آے وَدوس آگ سانیو۔ تیٚلہِ دِموس وَدان آلو۔ امیر المومنین دِمو آلو۔ اَسہِ ہسا مُشکِلات چھِ آگے۔ ودان ودان دِموس آلو۔ شاہ علی چھُ لگان۔ ایام چھِ ایامِ فاطمہ۔ حضرت زہرا سٕنٛدۍ ایام چھِ۔ مگر دَپان ییٚلہِ مُشکِل اوس نا حضرت زہراہَس، تٔمِس تہِ ییٚلہِ مُشکِل اوس، ییٚلہِ اُمتن ستٲومٕژ ٲس، ضربِ پہلو اوسُس۔ أمۍ تہِ ووٚن ناد دیُت امیر المومنین۔ أمۍ تہِ دیُت آلو مُشکِل کُشا امیر المومنین۔ مگر کِتھ کٔنۍ ٲس وَنان؟ دوٚپنَس، یا شاہ کٲرِزم دَپان، یِمن چھِ گُزرے ییٚلہِ رٲژ ہُنٛد پہر۔ یا شاہ کٲرِزم دَپان، ییٚلہِ رٲژ ہُنٛد پہر۔ یا شاہ، مےٚ کٔرۍزِ دفن ییٚلہِ اندیری آسہِ، ییٚمہِ ساتہٕ راتھ آسہِ، مگر کیٛازِ؟ دوٚپنَس، یا شاہ، یِم ٲسۍ زانان، تُہۍ چھِو پانہٕ کۭتیٛاہ عذاب باب مَرتھا، تیٖتیٛاہ یا شاہ، تُہۍ چھِو زانان مےٚ کۭتیٛاہ عذاب آیہِ۔ تُہۍ چھِو زانان مےٚ کۭتیٛاہ تکلیٖف آیہِ۔ اَتھ کٔرۍزیو مےٚ راتھ۔ اَتھ کٔرۍزیو مےٚ راتھ۔ بیٚیہِ کیٛاہ چھِ وَنان حضرت زہرا؟ دوٚپنَس، یا شاہ، تھٲوۍ زَن نِشانہ میٛانہِ قبرِ، تھٲوۍ زَن نِشانہ، تھٲوۍ زَن نِشانہ میٛانہِ۔ سٲری وَنان میٛانہِ قبرِ۔ واپس لرے، واپس لرے۔ اکھ تھٲیزٮ۪م نِشان کینٛہہ۔ مگر دفن کٔرۍزٮ۪م، دفن کٔرۍزٮ۪م بابس نزدیٖک۔ کیٛازِ بہٕ وَنس پنٕنۍ دٲد، بہٕ ہاوس پنُن ضربہٕ۔ ییٚمہِ ساتہٕ مےٚ یہِ خاک، ییٚمہِ ساتہٕ یِم ؤسِتھ بہٕ پاک۔ بابس نزدیٖک، اَمہِ پتہٕ چھُس پنُن دود ونان۔ دوٚپنس، یا شاہ، یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم أنِن، حسنین أنِن، جناب زینب أنِن، تھٲوِن برونٛہہ کنہِ علی مرتضیٰ۔ اَمہِ پتہٕ کیٛاہ چھُس ونان؟ دوٚپنس، یا شاہ، امام حسین نمایہِ نماز پریم، روزٕ کیٛاہ دریم؟ امام حسین نمایہِ نماز پریم، روزٕ۔ روزم۔ أمِس مےٚ روزی مےٚ مٔرِتھ روزم۔ اکھ روزِ مےٚ مٔرِتھ کالہٕ امام حسین یا شاہ۔ بیٚیہِ کیٛاہ، بیٚیہِ کٔرۍ زِ بیٛاکھ کٲم۔ وۄنۍ پتہٕ یِم چھِ وۄنۍ مےٚ برونٛہہ کُن علی مرتضیٰ۔ کٔرۍ زم تسلا بیٖبی زینبس، مرگ أمِس کرِ بیکس، مرگ أمِس کرِ۔ اصل حال مےٚ چھُم۔ یہِ گژھِ بیکس مرگ پھِرناونہِ أمِس شہرٕ پتہٕ شہرٕ۔ جناب زینب کران حوالہٕ۔ کٔرۍ زم تسلا بیٖبی زینبس، مرگ أمِس۔ تۄہہِ وَنو أشنٕے تَلو، اَصٕل حال مےٚ چھُم۔ یہِ چھُ زٕ جملہٕ۔ یِمو جناب زینب سٕنٛدۍ زٕ جملہٕ۔ مرگن کِتھ کٔنۍ کٔر موت جناب زینب سلام اللہ علیہا؟ مرگن کیٛاہ کیٛاہ ہوو حضرت زینبس؟ مرگن کوٚت کوٚت واتنوو جناب زینب؟ دوٚپنس، یا شاہ۔ حضرت زہراہس پیوان یاد، کپٲرۍ کپٲرۍ چھِ میانہِ کورِ پھیران۔ کٔرۍ زم تسلا بیٖبی زینبس، مرگ أمِس۔ اصل حال مےٚ چھُ۔ حال چھُ أچھن تل حضرت زہرا۔ کپٲرۍ کپٲرۍ پھِرناوُن جناب زینبس۔ مگر جناب زینب کوٚت کوٚت واتنٲو؟ أمِس پیوٚو کربلا واتُن۔ أمِس پیوٚو کوفچن وتن پکُن۔ أمِس پیوٚو شامچن وتن پکُن۔ مگر دپان جناب زینب ٲس مدینہ واپس آمٕژ۔ پتہٕ ٲس واپس آمٕژ مدینہ۔ مگر اَتہِ پٮ۪ٹھ پیوٚو بیٛاکھ سفر کَرُن، سفر شام۔ کیٛازِ یزیٖدن ٲس واپس بُلٲومٕژ جناب زینب۔ یزیٖدن اوس ژوٗرِ نمازِ امام حسین واپس بُلوومُت۔ مگر جناب زینب ییٚلہِ ٲخری سفرس درٛاے، دوٚپُن، أمۍ أنۍ اُمہِ کُلثوم ناد۔ اُمہِ کُلثومن وَنے جناب زینبس، بہٕ تہِ یِمہٕ، بہٕ تہِ یِمہٕ، بہٕ ٲسٕس پرٛٮ۪تھ کُنہِ سفرس سۭتۍ، بہٕ تہِ یِمہٕ۔ مگر زینبن ووٚننس، نہ، اُمہِ کُلثوم، ژےٚ چھے کٲم۔ دَپان امام حسینن بیمار کوٗر أنِتھ، اُمہِ کُلثومس برونٛہہ کنہِ جناب زینبس۔ اَمہِ پتہٕ چھَس ؤصیت کران۔ ؤصیت چھِ کران، جناب زینب چھِ زانان، بہٕ درٛایَس یَتھ شام کِس سفرس، وۄنۍ یِمہٕ نہٕ بہٕ واپس۔ میون قضا آسٮ۪س أتھۍ شام کِس سفرس منٛز۔ دَپان، اُمہِ کُلثومس کران ؤصیت، مگر کیٛاہ ووٚننس؟ دوٚپنس، بیٚنہِ، ؤصیتا بوزکھ نا بیٚنہِ؟ اَمہِ پتہٕ چھَس وَنان، دوٚپنَس، بیٚنہِ، ییٚلہِ مرگ مل والان۔ أمۍ سُنٛد دِل چھُ ٲخری جملہٕ مےٚ وَنُن۔ أمۍ سُنٛد دِل ٲسۍ رَچھان۔ کیٛازِ یہِ ژھانٛڈی مےٚ، یہِ ژھانٛڈی مےٚ، وقتہٕ وقتہٕ ژھانٛڈی مےٚ۔ کیٛازِ أمِس اوس یورٕ درٛامُت علی اکبر، اورٕ اوس نہٕ واپس آمُت۔ یورٕ اوس مہراز قٲسم درٛامُت، سُہ اوس نہٕ واپس آمُت۔ آز چھَس بہٕ زینب تہِ نیران، مگر بہٕ تہِ یِمہٕ نہٕ واپس ییٚمہِ سفرٕ کِہیٖنۍ۔ مگر ییٚلہِ یہِ ژھانٛڈان آسہِ، ژٕ کیٛاہ ٲسِس وَنان؟ تٔمِس ٲس بیٚنہِ اَسہِ شاہ۔